کوٹ کھوٚت چھُ أمِس گۄڈَے اوپشن، أمِس چھُ محلُک امام، محلُک زیُٹھ، مولوی صٲب، مفتی صٲب، یہِ ہیٚکہِ یِمن کُن رجوع۔ مےٚ حظ چھُ والدین دَپان پھلٲنۍ جایہِ کرو نکاح، بہٕ نہ حظ چھَس مطمئن تَتٮ۪ن، بہٕ کرٕ ہا پھلٲنۍ جایہِ نکاح، میٲنۍ گرِکۍ سمجھٲیہوکھ۔ گوٚو أمِس چھُ اوپشن موٗجوٗد، اوپشن موٗجوٗد آسنہٕ باوجوٗد تہِ چھُ یہِ رجوع غلط، یہِ چھُ باطل نکاح۔ یِتھے پٲٹھۍ چھُ پوٗنٛژِم شرط، سُہ چھُ ولایت۔ اگرچہِ لڑکہٕ سٕنٛدِ خٲطرٕ چھُنہٕ ولایت شرط، اگر نکاح اصالتاً آسہِ، لڑکہٕ سٕنٛدِ خٲطرٕ چھےٚ ولایت شرط، مگر کورِ ہٕنٛدِ خٲطرٕ چھِ لازمی شرط ولایت۔ أمۍ سٕنٛدِ طرفہٕ گژھِ ولی أمۍ سُنٛد مول آسُن، أمۍ سُنٛد پِتٕر آسُن، أمۍ سُنٛد ماسوٗ آسُن، پۄپھوٗ آسُن، مام آسُن۔ یہِ چھُ لازمی شرط۔ یہِ چھُ لازمی شرط کورِ ہٕنٛدِ خٲطرٕ۔ لڑکہٕ سٕنٛدِ خٲطرٕ چھُنہٕ ولایت شرط، مگر کورِ ہٕنٛدِ خٲطرٕ کیٛاہ چھُ ولایت؟ اگر وۄنۍ کورِ ولی سٕنٛدِ اجازتہٕ ورٲیی نکاح کوٚر، یِتھ پٲٹھۍ گژھان چھُ آز بیرن پٮ۪ٹھ، کھہن منٛز، زٔمیٖنن پٮ۪ٹھ، ہاں، یِمن پہاڑن پٮ۪ٹھ یا کوٹن منٛز چھِ نکاح گژھان پانے، مٲلِس نہٕ پَیی، بٲیِس نہٕ پَیی، پِترس نہٕ پَیی، یِتھۍ نکاح چھِنہٕ حظ گژھان بستین منٛز؟ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، گۄڈٕ فرموو، "لا نکاح الا بالولی"، ؤلیَس ورٲے چھُنہٕ نکاح۔ وۄنۍ اگر کوٚر کٲنٛسہِ، یِتھ پٲٹھۍ تٔمِس صاحبس ووٚنُکھ، دوٚپہس، "ہے، قبرِ پٮ۪ٹھ چھَنہٕ نٮ۪ماز یِونٕے"، سُہ گوٚو پٔرُن، دوٚپنکھ، "وۄنۍ کیٛازِ آیہِ؟" مگر کانٛہہ دَپہِ، "نہ، بہٕ کَرٕ زورٕ"، کانٛہہ کَڑٮ۪س گُنجٲیِش۔ فرموو رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، "فنکاحها باطل، فنکاحها باطل، فنکاحها باطل۔" ترٛیٚیہِ لٹہِ فرمووُکھ، یہِ نکاح کیٛاہ چھُ؟ یہِ چھُ باطل۔ یُس نکاح کورٹ کچہری منٛز گژھِ، یہِ چھُ باطل۔ وۄنۍ چھِ واریاہ دَپان، "ہے، تیٚلہِ کیٛاہ کرو؟ اہن حظ، ٲس نہٕ لڑکی کُنہِ جایہِ مرضی، بہٕ کرٕ ییٚمِس سۭتۍ، أمِس زَن ٲس مرضی، بہٕ کرٕ ہُمِس سۭتۍ۔" اَمہِ خٲطرٕ چھِ اِسلامن گُنجٲیِش تھٲومٕژ، اوپشن چھُ اَتہِ۔ کورٹ کھۄتہٕ چھُ أمِس گۄڈَے اوپشن، أمِس چھُ محلُک امام، محلُک زیُٹھ، مولوی صٲب، مفتی صٲب، یہِ ہیٚکہِ یِمن کُن رجوع۔ مےٚ حظ چھُ والدین دَپان، "پھلٲنۍ جایہِ کرو نکاح"، بہٕ نہ حظ چھَس مطمئن تَتٮ۪ن، بہٕ کرٕ ہا پھلٲنۍ جایہِ نکاح، میٲنۍ گرِکۍ سمجھٲیہوکھ۔ گوٚو أمِس چھُ اوپشن موٗجوٗد، اوپشن موٗجوٗد آسنہٕ باوجوٗد تہِ چھُ یہِ رجوع غلط، یہِ چھُ باطل نکاح۔ گوٚو ولایت آسٕنۍ چھِ نکاحس منٛز کیٛاہ؟ شرط۔ کورِ ہٕنٛدِ طرفہٕ چھِ ولایت آسٕنۍ شرط۔ مٲلۍ سٕنٛدِ اجازتہٕ ورٲے ہیٚکہِ نہٕ کوٗر نکاح کٔرِتھ، پِترٕ سٕنٛدِ اجازتہٕ ورٲے ہیٚکہِ نہٕ کوٗر نکاح کٔرِتھ کینٛہہ، بٲے سٕنٛدِ اجازتہٕ ورٲے ہیٚکہِ نہٕ کوٗر نکاح کٔرِتھ۔ یِم چھِ ولی۔ مول چھُ زِندٕ آسان، بعض اوقاتن چھُ مول تہِ زِندٕ آسان۔ پتہٕ ییٚلہِ مجلسِ نکاح آسان، أمِس زن ونو، "اچھا، ولی چھُکھ ژٕ پانے؟" دپان، "نہ حظ، کتہِ؟" تہٕ ژٕے چھُکھ ولی أمۍ سُنٛد۔ ولی گوٚو یُس أمِس پرورش کرن وول آسہِ۔ ولایتٕچ ذمہ دٲری ژےٚ چھے، ژٕے چھُکھ أمۍ سٕنٛز پرورش کران، ژٕے چھُکھ أمِس پرٛٮ۪تھ کانٛہہ چیٖز میسر تھاوان، ژٕے ولی چھُکھ اصل۔ دپان، "نہ، مام گژھِ ضروٗری آسُن۔ اگر نہٕ مام ولی تھوٚو، تیٚلہِ گژھِ نہٕ یہِ نکاح، تیٚلہِ گژھِ نہٕ یہِ نکاح کِہیٖنۍ۔" گوٚو ولایت چھِ اتھ اندر لازمی شرط۔ ونُن چھُ مےٚ یی، یہِ تہِ چھُ اکھ شرط نکاحس اندر۔ ٲخری کرٕ بہٕ 5 منٹن منٛز کتھ، وقت گوٚو حظ، تمہِ پتہٕ کرٕ بہٕ اختتام۔